आऊज़ु बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम। ब्रोट कन 8th कशुर पेज नंबर 40 सबक परान मखदूम साहब। अत सिलसिलस मज रात फरान कि मखदूम साहब आए शमश चकनिस खानकाहस मज दाखिल करने। यम सठा लकट यीत लकट कि यम आए अकिस बुजुर्गस सत कुठिस मज थावने ताकि यह गोस खोचुन कह। बाकी शुर तम सठा बड़ तिमन अलग अलग कुठ अता करने, मगर अमिस आव अकिस बुजुर्गस सत बेहनुक यह मौक दिन ताकि यह गोस वारिया लोकुट। तो दपान अमिस बुजुर्गस अख आदत यह फी दो शुंगन विज थद थद सूर कहफ परान। कह दो गई मखदूम साहबन वोन अमिस दोपनस चान थद थद पर्न सत गो मे यह सूर शरीफ याद। बुजुर्ग गो हैरान। तम वोन दोपन अमिस कोता याद बितुर अल्लाह ताला दितमुत कि मे वोत वारिया टाइम यह याद करने कोशिश करान, मगर बह गोस न कामयाब कह। अम बूज मे निश अमिस गो यह बुझथी याद। यानी यूता याद वितुर अमन कि कह अगर कह चीज अमिस ब्रोट कन वनान अक साथ अमिस एकदम सह याद रोजान। तो आज परो अम ब्रोट कुन बह पर तुम थो ध्यान। हजरत मखदूम साहब रहमतुल्लाहि अलैह दोहस रातस खुदा ताला सन्ज इबादतस मज आवर रोजान। वारियाहो तज़किर निगारो छु पैगंबरन तो औलियाहन सत मखदूम साहबन रूहानी मुलाकातन हुंद जिक्र कोरमुत। तमन ओस इल्मस तो गाट जारस मज त कमाल तो रूहानी थजर त हासिल। तिहज वारियाह करामज छ मशहूर। तिम शरीयतक पाबंद रूजित मारिफतक तलबगार तवहम परस्ती हंद मुखालिफ। दपान हजरत मखदूम साहब हसा दोहस तो रातस खुदा ताला सन्ज इबादतस मज आवर रोजान। कह काम बे करान, सिर्फ इबादतस तो रियाजतस मज आवर आसान दोहस। वारियाहो तज़किर निगारो छु पैगंबरन तो औलियाहन सत मखदूम साहबन रूहानी मुलाकातन हुंद जिक्र कोरमुत। दपान वारिया लुक तम यमो जना यह तज़किर कोरमुत छु तम वक्त क्यों कि युस हसा हजरत मखदूम साहब सह गैबी खैबी वारियाहन पैगंबरन तो बे औलियाहन सत रूहानी मुलाकात करान। यानी रूहानी मुलाकात गो या तम ख्वाबस मज तमन सत मुलाकात करान या तमन ब्रोट कन हाजिर गसान, मगर आम लुकन तम अथ कह सह तमन सत कथ बात करान तिहद यह तमन निश इल्म हासिल करान तमन सत मशवर करान। यम हसा कह कराम तमन इल्मस तो गाट जारस मज त कमाल तो रूहानी थजर त हासिल। दपान इल्म तो गाट जारस मज तमन जबरदस्त कमाल बे तमन रूहानी थजर। रूहानी गो सह इल्म युस जना यह गैबी इल्म आसान। तिहज वारियाह करामत मशहूर। करामत वनान तथ अमल युस अमल न बे कह हेक करित कि मिसाल के तौर पर वनो कि अत चीज़स वनो करामत कि सो कह चीज़ा करुन युस नामुमकिन आस। मिसाल के तौर पर कन फुलस बनावो जानवर, कन फुल अथस मज तीचा इबादत करो तीचा रियाजत करो अल्लाह ताला सुन कुर्ब करो हासिल, पत अगर तथ फोक दिमो तथ गई जानवर बन। अत वन करामत। तो तम शरीयतक पाबंद रूजित मारिफतक तलबगार। तम शरीयत नबर कह काम करान। शरीयत गो जिंदगी गुजारनुक तरीक।
شریعت گوٚو اِسلٲمی قوانیٖن. یِمو قانوٗنو نٮ۪بر ٲسۍ نہٕ تِم نیران کینٛہہ تہٕ معرفتٕکۍ ٲسۍ طلبگار یعنی خۄدا ژھارنٕکۍ ٲسۍ تِم زبردست طلبگار. تِم ٲسۍ دپان خۄداے سُنٛد قۄرب گژھِ حٲصِل گژھُن تِہنٛز قۄربت گژھِ حٲصِل گژھٕنۍ اللہ تعالیٰ گژھِ مےٚ حٲصِل گژھُن. توہم پرستی ہٕنٛدۍ مُخٲلف بیٚیہِ ٲسۍ تِم توہم پرستی ہٕنٛدۍ مُخٲلف. توہم پرستی گوٚو یُس زن بُزدِلی چھِ اِنسان ونان بہٕ نیرٕ ہا نٮ۪بر خبر اتہِ کھیٚیَم دٮ۪و یہِ گٔے توہم پرستی. یہِ ہسا یہِ واریاہ لُکھ چھِ تِم چھِنہٕ یہِ ہسا یہِ ژیٖرۍ استان کِنۍ اگر سڑک آسہِ تپٲرۍ کِنۍ چھِنہٕ ٹھہران تِم نیرنس کینٛہہ تٔتھۍ چھِ ونان توہم پرستی. یا زوٗنہِ چھِ آسان گرٛہُن اِنسان چھُ دپان ہے ہٮ۪س کٔرِو سا یِم ہسا حٲملہٕ زنہِ چھِ تِم نسا گژھن نہٕ پلو چھلٕنۍ کینٛہہ تیٚلہِ ہسا چھِ تِہنٛدۍ بچہِ گژھان ناکار. لہٰذا یہِ چھِ سٲرٕے توہم پرستی. اللہ تعالیٰ ہس پٮ۪ٹھ گژھِ ایمان تھاوُن تہٕ سُہ گٔے نہٕ توہم پرستی کینٛہہ سُہ گٔے خۄدا پرستی. توہم پرستی گوٚو خۄدایس ورٲے چھُنہٕ کانٛہہ تہِ مخلوق یتھ دُنیاہس منٛز سُہ یُس زنہ ناخو بیجا کٲنٛسہِ تکلیٖف واتنایہِ یوٚتانۍ نہٕ اللہ تعالیٰ سُنٛد اِذن آسہِ. تہٕ یِمن چیٖزن کھوژُن یہِ ہسا یہِ تِم عملہٕ کرٕنۍ یِم نہٕ شریعت سۭتۍ یہِ ہسا یہِ ثٲبت آسن کینٛہہ تہٕ تتھ چھِ ونان توہم پرستی. تہٕ لہٰذا گژھِ توہم پرستی نِش دوٗر روزُن خۄدایس پٮ۪ٹھ گژھِ ایمان تھاوُن خۄدایی چھُس تٔمسٕے گژھِ کھوژُن بیٚیہِ گژھِ نہٕ باقٕے چیٖزن کُنہِ تہِ کھوژُن. تِکیٛازِ دپان خۄدا صٲبس برونٛٹھ کنہِ اگر أسۍ اکھ سجدٕ کرو سُہ چھُ اسہِ لچھِ بجن سجدن نِش بچاوان. اسہِ پزِ خۄدا صٲبنسٕے دربارس منٛز پنُن کلہٕ جُکاوُن بیٚیہِ کٲنٛسہِ پزِ نہٕ کھوژُن کینٛہہ کھوژُن پزِ صرف أکِس خۄدایس تہٕ یہِ ہسا یہِ تٔمۍ سٕنٛدٮ۪ن احکاماتن تِمن مُطٲبق گژھِ زندگی پنٕنۍ بسر کرٕنۍ. باقٕے چھُنہٕ یتھ دُنیاہس منٛز کٕہٕنۍ تہِ پاور یُس زنہ انسانس ہیٚکہِ تکلیٖف واتنٲیِتھ. ہاں تکلیٖف ہیٚکہِ وٲتِتھ مگر سُہ آسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ تہٕ سُہ تکلیٖف تتھ تکلیٖفس منٛز تہِ اگر انسان صبر کرِ تہٕ سُہ تہِ چھُ عبادت. تہٕ سُہ چھُ آسان تکلیٖف دود دگ کانٛہہ چیٖز یہِ چھُ سورُے اللہ تعالیٰ تراوان تہٕ دپان حدیٖث شریٖف چھُ کہِ یُس ہسا اکھ واے چھُ کران بٮ۪مار تٔمِس ہسا چھِ تٔمۍ سٕنٛدۍ گۄناہ یِوان چھلنہٕ. تہٕ لہٰذا چھُ یہِ تہِ عبادتٕے. اگر دود کرِ کٲنٛسہِ تٔمِس پزِ نہٕ خۄدا صٲبس بیزار گژھُن کینٛہہ سُہ چھُ عبادت. سُہ چھُ عبادتُک اکھ آسان طٔریٖقہٕ تہٕ اللہ تعالیٰ چھُ أمِس ازماوان دود کرنہٕ سۭتۍ تکلیٖف کرنہٕ سۭتۍ غریٖب آسنہٕ سۭتۍ. واریاہو رنگو چھُ اللہ تعالیٰ انسانس یہِ ہسا یہِ امتحان ہٮ۪وان تہٕ انسان گژھِ آسُن ثٲبت قدم. سُہ گژھِ خوشی خوشی اللہ تعالیٰ سٕنٛدۍ یِم سٲری امتحان یہِ ہسا یہِ پاس کرُن تہٕ اللہ تعالیٰ چھُ أتھۍ منٛز پنُن یہِ ہسا یہِ قۄرب دِوان یعنی اللہ تعالیٰ چھُ أتھۍ منٛز یہِ ہسا یہِ پنٕنۍ رضامندی ہاوان تہٕ أمِس بنٛدس پٮ۪ٹھ چھِ رٲضی گژھان. واریاہ چھِ تِم تہِ مطلب حضرت صابر علیہ الصلوۃ وسلام سُہ اوس پیغمبر اکھ اللہ تعالیٰ ہن ترٲے تٔمِس بدنس پٮ۪ٹھ کیٚمۍ دپان اکہِ ساتہٕ پیٚو تٔمِس کیوٚم اکھ پتھر تہٕ تٔمۍ تُل سُہ ؤلۍ تھووُن بیٚیہِ تٔتھۍ جایہِ یتھ جایہِ سُہ اوس تہٕ یوٗتاہ اوس سُہ پتہٕ پیٚو تٔمِس ناو صٲبر یعنی صبر کرن وول. تہٕ اللہ تعالیٰ ہن اوس تٔمِس سُہ اکھ امتحان اکھ تروومُت سُہ ییٚلہِ تتھ امتحانس منٛز کامیاب گوٚو پتہٕ بنیو سُہ پیغمبر. تہٕ لہٰذا چھُ اسہِ تہِ یِہوے سبق میلان امہِ سۭتۍ کہِ اسہِ پزِ نہٕ توہم پرستی ہُنٛد عٲدی بنُن کینٛہہ. صرف گژھِ خۄدایس کھوژُن خۄداے سٕنٛدٮ۪ن احکامن کھوژُن خۄداین ییٚمہِ چیٖزُک منع چھُ کوٚرمُت تمہِ نِش گژھِ دوٗر روزُن خۄدا صٲبٕنۍ گژھِ عبادت کرٕنۍ ریاضت گژھِ کرٕنۍ تہٕ اللہ تعالیٰ سُنٛد قۄرب گژھِ حٲصِل کرنٕچ کوٗشش کرٕنۍ. بِہِو رۄبس حوالہٕ. السلام علیکم.